کہ اگر کانٛہہ انسان اختلاف کِس بنیادس پٮ۪ٹھ کُنہِ مسجد ونہِ کہِ یہِ چھُ گُردوارا یا آشرم یا یِتھ کینٛہہ لفظ کرِ استعمال، کیاہ چھُ کرُن تِمن؟ یُس یہِ نفر ونہِ، اگر سُہ چاہے عٲلِم آسہِ یا غٲر عٲلِم آسہِ، اچھا اچھا وۄنۍ حظ چھُ مےٚ اوس نفرن أکۍ سوٗز مےٚ رِکاڈِنٛگ وٕنۍ محترم پرویز صٲبٕنۍ، بارہمولہ پرویز صٲب، سرینگر کٔشیٖر ہِنٛدۍ امیٖر صٲب، تِم چھِ وَنان نِظام دیٖن ہسا چھُ سُہ بَنیو اکھ آشرم ہُہ بَنیو سُہ، اچھا اگر یہِ پوٚز چھُ تہٕ تِہنٛدِس ایمانَس چھا کینٛہہ خطرٕ خۄدا رٔچھِن کِنہٕ اَتھ منٛز کٔلمہٕ دۄہراوُن؟ اگر پرویز صٲبَن یہِ ووٚنمُت چھُ تِمن چھُ تۄہہِ کٔلمہٕ دۄہراوُن تہِ حظ؟ اچھا اچھا، چاہے عٲلِم چھُ یا غٲر عٲلِم چھُ، چلو جزاک. نبوتُک دروازٕ آو قیامتہٕ کِس دۄہَس تانۍ پر ذاتِ حضرت رسول خۄدا صلی اللہ علیہ وسلم لاک کرنہٕ، مگر رب سُنٛد چھُ اکھ احسان، حضرت نبی اکرم صلی اللہ علیہ وسلم سُنٛد اِرشاد چھُ کہِ قیامتہٕ کِس دۄہَس تانۍ روزن خوابہٕ کہِ ذٔریعہٕ یتھ اُمتس بشارت میلان. دعوت و تبلیغ اخلاص سان، اور بسا اوقات چھُ دعوت و تبلیغُک یہِ مُخلِص تیُتھ آسان عقل چھُ گژھان حٲرانَس. اخلاص سان نیرن والٮ۪ن وۄنۍ تانۍ کۭتیاہ وٕنہِ خواب، اَسہِ حظ وُچھ یہِ خواب، اَسہِ حظ وُچھ یہِ خواب، اَسہِ حظ وُچھ یہِ خواب. بہرحال اکھ خواب پیٚیہِ مےٚ وٕنکیٚنَس یاد. سوپرَس منٛز چھُ اکھ ڈاکٹر فیصل حظ، راوی چھُ سٲنۍ واریاہ قابلِ احترام بُزرگ اور پرٲنۍ عٲلِم، حضرت مولانا بشیٖر الدیٖن صاحب، بانی محتمِم، دارالعلوم سوپور، زٲنۍہُن. تِمن نِش گوس بہٕ اَکہِ دۄہ ماہِ مُبارکہٕ برونٛہہ برونٛہہ، یُس حضرت مےٚ گوٚو کیٛاہ تھانۍ کَنن تہنٛدِس زبانہِ خواب. دوٚپُکھ آ، مولانا بشیٖر صٲبُن انداز چھُ تۄہہِ پتہٕے، تتھ نقٕل کرُن تہِ چھُ کارے دار. دوٚپُکھ آ شے. دوٚپمَس تُہۍ کوکُن؟ یِتھٕے پٲٹھۍ ووٚنمَس. دوٚپُکھ الحمدُاللہ سٲری شُرہَس سۭتۍ. دوٚپُکھ حضرت امیٖر صٲب دامت برکاتُہ، یِم چھِ مولانا بشیٖر صٲبٕنۍ کَتھ، یہِ چھُ رِکاڈ گژھان، جا کرو اُن کو سُناو، یہِ چھُ ماہِ مُبارکُک برٛونٛہِم قٕصہٕ، بہٕ اوسُس فٲرِغ گوٚمُت پنٛنیو ذِمہٕ دٲریو نِش، بہٕ گوسُس تور. دوٚپُکھ الحمدُاللہ. مےٚ دوٚپمَکھ یہِ کیٛاہ خابا بابا تُہۍ وٕچھو تُہۍ اللہ وٲلۍ؟ دوٚپُن ڈاکٹر فیصل چھُ واریاہ بوٚڑ دیٖندار، بٔلکہِ بقولہِ مولانا بشیٖر صٲب تہنٛدِ کھۄتہٕ میٛانہِ کھۄتہٕ واریاہ برونٛٹھ، حالانکہِ انٛگریٖزی پَڑا لِکھا، مگر دعوت و تبلیٖغی حوالہٕ اکھ دردے اکھ دِلے ارجُمن تھاوَن وول واریاہ زیادٕ. دوٚپُن ییٚمہِ وقتہٕ اکھ وایرَل گوٚو حضرت امیٖر صٲب دامت برکاتُہم سٕنٛدِ حوالہٕ، نوزٕ بِللہ مین ذالِکا، حُکمہِ کُفُر تہِ آسہٕ دِنہٕ، خبر تۄہہِ تہِ آسہِ بوٗزمُت حظ، آشرم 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 کیٛاہ تھام مَندِر وَندِر، حالانٛکہِ یوٗت ٹر تہٕ ترٕٛتھ. تٔتھۍ دوران چھُم واریاہ پریشان حال، یِم چھُ وٕچھان خواب، ڈاکٹر فیصل صٲب آف سوپور خواب چھُ وٕچھان، حضوٗر صلی اللہ علیہ وسلم چھُ تشریٖف فرما اور حضرت امیٖر صٲب دامت برکات یِم چھُ برونٛہہ کَنہِ، فرموُکھ حق اِن کِس ساتھ. یہِ وقت یِمَن نِش مےٚ بوٗز، بہٕ اوسُس اَمہِ برونٛٹھٕے حضرت امیٖر صٲبَس سٕنٛدِس خدمتَس منٛز گوٚمُت کُنہِ مسلہِ ہٮ۪تھ، تِکیٛازِ أکہِ اوس مےٚ کیٛاہ تھام ووٚنمُت حظ حضرت امیٖر صٲبَس خِلافٕے، چاے چے مےٚ تَتہِ، بہٕ چھُس ہیٚرِ پٮ۪ٹھ بۄن تام وٕچھان، اللہ تعالیٰ سٕنٛدِس بارگاہَس منٛز کوٚرُم دُعا کہِ تھوڑا بہت یہِ دوٗریر چھِ گٔمٕژ یہِ گژھِ دوٗر حظ. الحمدُاللہ میٛانہِ اُن کو بھی اِس سے زیادہ اعلیٰ پیمانے پر دیکھا، ییٚمہِ خوابہٕ سۭتۍ گٔے زیادٕ بشارت حظ. بہرحال مےٚ کوٚر حضرت امیٖر صٲبَس ہِمت کٔرِتھٕے، نہ خواب نہ حظ ؤنۍ زیو نہٕ اَسہِ کُم حظ چھُ حضرت امیٖر صٲبُن، اور یہِ توازو چھُنہٕ دِکھلاوان کینٛہہ حقیٖقی ماناوٕنۍ، نہ حظ کیٚنٛہہ نہ حظ ؤنۍ زیو نہٕ خواب یِتھٕے پٲٹھۍ، نہ حظ مُفتی صٲب، حضرت مُفتی صٲب مہ حظ ؤنِو یہِ خواب، یُس حضرت یہِ جایہِ مےٚ ضروٗرتھ بہٕ کَرٕ یہِ بیان حظ، خوابٕے بشارت چھُ. یِتھٕے پٲٹھۍ چھُ مےٚ مولانا ارشد صٲب، سُہ چھُ معموٗلی اِنسان کینٛہہ، نَدُہُک فٲضِل، دِلے روشن مِثالے دیو بنٛد اور ندوہ ہے زبانہِ ہوش مند، یہِ چھُ تَمِکۍ مِزداق حظ، ماشاء اللہ واریاہ قۄربٲنی دِنہٕ وول سۭتۍ،
نوجوان يعني من عمري هون دايس نوجوان قد جاي بود أشي جواني مزا بوجر أشي حالاتو جواني مز بناي بود تما ور مي ايك دو بارا مولا مركز مز لو مفتي سے باز ونے احقات انتہائی درد مند سون اخ تیون نہ ناو کہ سیارا ورک نہ یار بسن اللہ خار چون سے تیون نہ ناو ونے نبکی مکہ شریف کس قیام لیلس مز ایستن ماہ مبارک کس اخری عشرس مزن تہجد اس مزن امام حرم اس پات نماز پر نو کو شو بدانو یمی حوالہ استمان یا اللہ حق کو واضح گسن اس اللہ تعالیٰ شن پنن مخلصین ہز محنت ضائع کران علماء شورا اگر کان ہوس کفر ساتھ دیوان اخلاص کس بنا ہس پٹھ اگر کان ہوس کفر دیوان ساتھ اخلاص کس بنا ہس پٹھ اخلاص کی برکت چھ خدا تعالیٰ ہن تس ایمان ش دولت کر مس عطا مثال ش اس برو کن حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ سو اس کفر ساتھ دینس مس کہاں ذاتی مفاد تم اس اصل رس مس بالکل غیر جانب دار اللہ نے اسی برکت کی بنا پر اسی اخلاص کی برکت کی وجہ سے اللہ نے آپ کو فاروق اعظم جیسا آدمی بنا دیا دوک صف دبا نماز دوران ہسا گئی امن عجیب غریب کیفیت تیری زیارت تھی گئے اور زیارت اس مزن وشک حضرت امیر صاحب براہ کرتا بارا ملوانی امیر صاحب دامت برپاک بشمو حوالا جات سیعت بنانا سا اگر کانس اس ویریفیکیشن تی امی حوال کرون یمن حضراتن سیعت حکم تم رائب دی گئیت इसलिए गो अखज मायूस गसन चुन जरूरत वीडियो के नीचे सब्सक्राइब के बटन पे क्लिक करें बेल के आइकॉन पे क्लिक कीजिए ताकि हर नई वीडियो की नोटिफिकेशन आपको मिले